یہ گوٚو بیڈ بیڈ چھو تۄہہِ پَیی بیڈ کَتھ منٛز اچھا وۄنۍ گوٚوا بیڈ صابن چھا یِژھٕے آسان ہے اَسہِ حظ چھُنہٕ زانٛہہ وٕچھمٕژٕے یہِ گوٚو چارجر نا ہے نہ وللہ چھِ یہِ گوٚوا چارجر اَمہِ سۭتۍ کیٛاہ کَران ہے شُکریہ جِناب ہے شُکریہ توتہِ ووٚنوٕ تۄہہِ اَمہِ سۭتۍ چھِ فون چارٕج گژھان ہے تُلا گژھ گَرٕ ہے چو بَبرِ بیل ترٛیشا تیٚلہِ چھِ أسۍ چٲنۍ کِنۍ ییٚتہِ گُپَن اَسہِ چھِنہ پَیی اَمہِ سۭتۍ کیٛاہ چھِ گژھان کُم بَلاے مٔتے خبر کیٛاہ خرچہٕ جمع